کفرٕکۍ نۄقصانات، کفر چھُ اکھ جہالت، بلکہِ اصلی جہالت چھےٚ کفرٕے. اَمہِ کھۄتہٕ بٔڑ جہالت کیاہ ہیٚکہِ ٲسِتھ زِ اِنسان آسہِ خۄدایَس نِش ناوٲقف. اکھ شخص چھُ کایِنات کِس ییٖتِس بٔڑِس کارخانَس دۄہ رات وٕچھان چلان، مگر پاے چھَس نہٕ زِ اتھ کارخانَس کُس چھُ بناون وول تہٕ چلاون وول. سُہ کُس کٲرگر چھُ ییٚمۍ ژِنہِ، شِستٕر، کیلشیم، سوڈیم تہٕ یِتھۍ ہِوۍ کینٛہہ چیٖز رلٲوِتھ اِنسان ہیوٗ لاجواب مخلوق پٲدٕ کوٚر. اکھ شخص چھُ دُنیاہس منٛز پرٛٮ۪تھ طرفہٕ تِتھۍ چیٖز تہٕ تِژھٕ کامہِ وٕچھان یِمن منٛز بے مِثال اِنجینیری، حِساب دٲنی، کیٖمیا دٲنی تہٕ سارنٕے دانٲیین ہٕنٛدۍ کمالات چھِ درٛینٛٹھ گژھان، مگر یہِ چھُنہٕ زانان زِ سۄ علم تہٕ حِکمت بیٚیہِ دانِش واجِنۍ ہستی کۄس چھےٚ ییٚمۍ کایناتس انٛدر یِم سارے کامہِ انجام چھےٚ دِژمَژٕ. سوٗنٛچِو تہٕ کٔرِو غور، یِتھِس شخصس خٲطرٕ کَتہِ گژھن صحیح علمٕکۍ دروازٕ ؤتھۍ ییٚمِس نہٕ علمُک گۄڈنیُکُے انٛد آسہِ اَتھس منٛز آمُت. خاصہٕ کٔرۍتن کوتاہ تہِ غورو فِکِر، کوتاہ تہِ تجسُس تہٕ ژھٲر دِتھ تُلۍتن پانس کلگیوٗر، تس ہیٚکہِ نہٕ کُنہِ تہِ شعبس منٛز یقیٖنی تہٕ سیٚز وَتھ حٲصِل سپدِتھ، تِکیازِ أمِس یی شروٗعس منٛز تہِ جہالتُک انہِ گوٚٹ اَتھِ تہٕ ٲخرس منٛز تہِ وٕچھ نہٕ سُہ انہِ گٹہِ ورٲے کِہینۍ. کُفُر چھُ اکھ ظُلم، بٔلکہِ وَنو ساروی کھۄتہٕ بوٚڑ ظُلم چھُ کُفرٕے. تۄہہِ چھو پاے زِ ظُلم کَتھ چھِ وَنان؟ ظُلم گوٚو یہِ زِ کُنہِ چیٖزس یی تَمہِ کِس طبیعتس تہٕ فِطرتس خلاف زبردستی کٲم ہٮ۪نہٕ. تۄہہِ چھُو معلوٗم سپدمُت زِ دُنیاہس منٛز ییٖتیاہ تہِ چیٖز چھِ سٲری چھِ خۄداے سٕنٛدۍ تابعہ دار تہٕ یِہٕنٛز فِطرتٕے چھےٚ اِسلام، یعنی خۄداے سٕنٛدِ قانوٗنٕچ اِطاعت. بذاتہِ خۄد چھُ اِنسان سُنٛد سورُے جِسم تہٕ اَمیُک پرٛٮ۪تھ کانٛہہ حِصہٕ أتھۍ فِطرتس پٮ۪ٹھ پٲدٕ سپُدمُت. خۄدایَن چھُ یِمن چیٖزن پٮ۪ٹھ حکوٗمت کرنُک اِنسانس رژھ کھنٛڈ ضروٗر اِختیار دیُتمُت، مگر پرٛٮ۪تھ چیٖزٕچ فِطرت چھِ یی یژھان زِ تَس گژھِ خۄداے سٕنٛزِ مرضی مُطٲبِق کٲم یِنۍ ہٮ۪نہٕ. وۄنۍ گوٚو یُس شخص کُفُر کران چھُ سُہ چھُ یِمن سارنٕے چیٖزن یِہنٛدِس فِطرتس خلاف کٲم ہیٚوان. سُہ چھُ پنٕنِس دِلس انٛدر دوٚیمٮ۪ن ہٕنٛز بُزرگی، محبتٕکۍ تہٕ خوفٕکۍ پتٕلۍ بیٚہناوان، حالانکہِ دِلٕچ فِطرت چھِ یی یژھان زِ اتھ منٛز گژھِ خۄداے سٕنٛز بُزرگی، خۄداے سُنٛد محبت تہٕ خۄداے سُنٛد خوف آسُن. سُہ چھُ پنٕنٮ۪ن تمام جسمٕکٮ۪ن تانن بیٚیہِ دُنیا کٮ۪ن تِمن سارنٕے چیٖزن یِم أمۍ سٕنٛدِس اِختیارس منٛز چھِ خۄداے سٕنٛزِ مرضی خلاف کٲم ہیٚوان. حالانکہِ پرٛٮ۪تھ چیٖزٕچ طبیعت چھِ یی یژھان زِ تس گژھِ خۄداے سٕنٛدِ قانوٗن مُطٲبِق کٲم یِنۍ ہٮ۪نہٕ. ؤنۍتو، تِتھِس شخصس کھۄتہٕ بوٚڑ ظٲلِم کُس ہیٚکہِ ٲسِتھ یُس پنٕنہِ زندگی منٛز پرٛٮ۪تھ وقتہٕ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ، حتیٰ کہِ خۄد پنٕنِس وجوٗدس پٮ۪ٹھ تہِ ظُلم روزِ کران؟ کُفُر چھُنہٕ صرف ظُلمٕے یوت، یہِ چھُ بغاوت، ناشُکری تہٕ نمک حرٲمی تہِ. ہنا کٔرۍتو غور، اِنسانس کیاہ چھُ پانس نِش خۄد پنُن؟ پنُن دٮ۪ماغ چھا أمۍ پٲدٕ کوٚرمُت کِنہٕ خۄداین؟ پنٕنہِ دِلُک، أچھن ہُنٛد، زیوِ ہُنٛد، اتھن، کھۄرن تہٕ پنٕنٮ۪ن تمام جسمٕکٮ۪ن تانن ہُنٛد خٲلق چھا سُہ پانہٕ کِنہٕ خۄداے؟ أمِس أنٛدۍ پٔکۍ ییٖتیاہ تہِ چیٖز چھِ تِمن ہُنٛد پٲدٕ کرن وول چھا خۄد انسان کِنہٕ خۄداے؟ یِم سٲری چیٖز انسان سٕنٛدِ خٲطرٕ مُفیٖد تہٕ کارآمد بناوٕنۍ، بیٚیہِ انسانس یِمن ہٕنٛدِ استعمالٕچ قُوت دِنۍ چھا انسانس پنٕنۍ کٲم کِنہٕ خۄداے سٕنٛز؟ تُہۍ ؤنِو، یِم سٲری چیٖز چھِ خۄداے سٕنٛدی، خۄداینٕے چھِ یِم پٲدٕ کٔرمٕتۍ، خۄدایی چھُ یِہُنٛد مٲلِک تہٕ خۄداے سٕنٛدی عنایتہٕ چھِ یِم انسانس حٲصِل گٔمٕتۍ. ییٚلہِ اصلی حقیٖقت یِہے چھےٚ، تیٚلہِ کُس ہیٚکہِ أمِس کھۄتہٕ بوٚڑ بٲغی ٲسِتھ یُس خۄداے سٕنٛدِ دِنہٕ آمتہِ دٮ۪ماغہٕ سۭتۍ خۄداے سٕے خلاف سونٛچہِ، خۄداے سٕنٛدِس بخشنہٕ آمتِس دِلس انٛدر تھاوِ خۄداے سٕے خلاف خیالات، خۄدایَن یِم چشمہٕ، یۄسہٕ زیو، یِم اَتھٕ کھور تہٕ باقٕے چیٖز أمِس عطا کٔرمٕتۍ چھِ تِمن کَرِ خۄداے سٕنٛدِس پسنٛدس تہٕ مرضی خلاف استعمال. ہرگاہ کانٛہہ مُلٲزِم پنٛنِس مٲلکہٕ سُنٛد کھٮ۪ن کھٮ۪تھ تَس سۭتۍ بے وفٲیی کران چھُ، تَس چھُو نمک حرام وَنان. ہرگاہ کانٛہہ سرکٲرۍ افسر حکوٗمتٕکۍ دِنہٕ آمٕتۍ اِختیارات خۄد حکوٗمت سٕے خلاف استعمال کران چھُ، تَس چھُو تُہۍ بٲغی وَنان. ہرگاہ کانٛہہ پنٛنِس محسِنَس سۭتۍ دَگا کران چھُ، تَس چھُو تُہۍ احسان فراموش وَنان. وۄنۍ گوٚو، اِنسانَس مُقابلہٕ اِنسان سٕنٛز نمک حرٲمی، غدٲری تہٕ احسان فراموشی ہٕنٛز حقیٖقت کیٛاہ چھِ؟ اِنسان کَتہِ چھُ اِنسانَس رِزق دِوان؟ سُہ چھُ خۄداے سُنٛدُے رِزق. حکوٗمت یِم اِختیارات پنٛنٮ۪ن مُلٲزِمَن دِوان چھِ تِم کَتہِ چھِ آمٕتۍ؟ خۄداینٕے چھُ تَس فرمانروٲیی ہُنٛد طاقت دیُتمُت. کانٛہہ احسان کَرَن وول کَتہِ چھُ دوٚیمِس شخصَس احسان کران؟ سورُے چھُ خۄداے سُنٛدُے بخشنہٕ آمُت. اِنسانَس پٮ۪ٹھ چھُ ساروی کھۄتہٕ بوٚڑ حق پنٛنِس مٲلِس ماجہِ ہُنٛد، مگر مٲلِس ماجہِ ہِنٛدِس دِلَس اَنٛدر کٔمۍ چھُ اولاد سٕنٛدِ خٲطرٕ محبت پٲدٕ کوٚرمُت؟ ماجہِ ہِنٛدِس وَچھَس اَنٛدر کٔمۍ کھول دۄد؟ مٲلۍ سٕنٛدِس دِلَس اَنٛدر کٔمۍ ترٛٲو یہِ کَتھ زِ سُہ خرچٲوِن خوشی سان أکِس بیکار ماز دۄگلَس پٮ۪ٹھ خوٗنہٕ سۭتۍ کماونہٕ آمٕتۍ پونٛسہٕ؟ أمۍ سٕنٛدِس رَچھنَس تہٕ تعلیٖم و تربیتَس پٮ۪ٹھ کٔرِن پَنُن وقت، پَنٕنۍ دولت، پَنُن آرام تہٕ آسٲیِش سورُے کینٛہہ قۄربان؟ وۄنۍ ؤنۍتو، یُس خۄداے اِنسان سُنٛد اصلی محسِن چھُ، حقیٖقی بادشاہ چھُ، ساروی کھۄتہٕ بوٚڑ پروردِگار چھُ، ہرگاہ أمسٕے سۭتۍ اِنسان کُفُر کَرِ، تَس مانہِ نہٕ خۄدا، تٔمۍ سٕنٛزِ بندگی کَرِ اِنکار تہٕ تٔمۍ سٕنٛزِ فرمانبردٲری پھِرِ بُتھ، تیٚلہِ کِژھ سخت بغاوت چھےٚ یہِ؟ کۭژاہ بٔڑ احسان فراموشی تہٕ نمک حرٲمی چھےٚ؟ یِنہٕ تُہۍ یہِ سَمجھو زِ
کفر کرنے سے کیا چھ انسان خدا اس کا نقصان واتناوا یمس بادشاہ سن سلطنت یتا بڑ چھ ج اس ہوکن بڑ کھت بڑ دوربین لگاوی تہ ونی معلوم کرے ج یہ کائت پچھ شروع گسان تہ کائت چھ ختم گسان یمس بادشاہ سن طاقت یوتا زبردست شو ج سن زمین آفتاب مریخ تہ یتھی کرور بڈ سیار چھ تم سندس اشارس پٹھ بالہ ہند پٹھ پھیران یمس بادشاہ سن دولت یتا سلبا سلب چھ ج سرسی کائناتس مز یہ کیا چھ چھ سور چھ تم سندی آت من چھ کان حصہ دار یس بادشاہ تیوت بے نیاز چھ ز ساری چھ تم سندی محتاج ون کیا ہستی چھ انسان ز تس مان یا نہ مان گھ یتھس بادشاہس کان نقصان کفر تہ بت پھر سپدت چھ انسان خدائس کان نقصان واتناوان البتہ چھ یہ خود پنہ مکھ تبٲہی ہند سامان سمبران کفر تہ نافرمنی ہند نتیج چھ لازمی یہ انسان چھ ہمیشہ خاطر ناکام تہ نامراد سپدان یتھس شخصس ہیکہ نہ علم سز وت زانہ تہ میلتھ تکیاز یس علم خود پنس خالقس زانہ نہ سہ کت چیزس ہیکہ صحیح زانہ ام سن عقل پکہ ہمیشہ حج وتہ پہ تاز اس عقل خود پنس بنا ولس پرزنس من غلطی کر سو کت چیزس ہیک تیل صحیح سمجھت تس لگن پنہ زندگی ہند سارے معاملات من ٹھوکرن پہ ٹھوکر ام سند اخلاق گھن خراب ام سند تمدن گھ خراب ام سن حکومت تو سیاست گھ خراب یہ پھیلائے دنیا اندر بدامنی قتل و غارت کر دمن ہند حقوق نی تھپ ظلم و ستم کر خود کر پنہ زندگی اندر پنو بر خیالاتوں پنہ شرارت تو پنہ بر عملی ہند وجہ کن پنہ خاطر ٹچھر پید پتہ یل یم دنیا نیرت اخرت کس عالمس اندر وات تم ساری چیز نمن پہ سہ سرس وس ظلم کران رود کران امس خلاف مقدمہ ام سند روم روم کران خدا سندس عدالتس مز دعوا سو زمین یت پہ نافرمنی سان پکان تو بسان رود سو رزق اس ام ناجائز طریقوں ست کمو تو سو دولت اس حرام وت آئی تو حرام وت آئی خرچاؤن تم ساری چیز یم پہ ام باغی بنت غصبان قبضہ کور تم ساری آلہ تو اسباب یمن ام ات بغاوتس مز کام ہز یین امس خلاف فریاد بن تو سہ خدا اس حقیقی منصف چھ دی یمن مظلومن ہز فریاد بوزت امس باغیس ذلت سزا